وَنٛدَس وۄنۍ مےٚ ما روٗد کینٛہہ، مےٚ ما روٗد کانٛہہ، مےٚ ما روٗد ڈپٹی کالَس۔ مےٚ دوٚپ وۄنۍ مےٚ عزت پانَس، آز گوٚو سُہ سڑکہِ پٮ۪ٹھ نیٖلام سُہ عزت۔ آز گوٚو مےٚ نیٖلام سُہ سورُے۔ یور آواز بِچارَن۔ بیٚنہِ بچٲیِو، تۄہہِ بچٲیِو خۄدا تہٕ رسوٗل، تۄہہِ بچٲیِو نارو تہٕ غٲرو۔ تۄہہِ کَریو دیٖنہٕ ایٖمانَس رٲچھ، بہٕ پیٚیَس پَتھرِس۔ مےٚ تُلِو تھوٚد، تۄہہِ تُلِو خۄدا تہٕ خۄداے سُنٛد رسوٗل آز تھوٚد۔ مےٚ چھُ مٔزوٗر خاندان، مےٚ چھِ معصوٗم شُرۍ، بہٕ کوٚت گژھٕ یَتھ وۄنۍ؟ بٔچی چٲنی؟ یہِ چھُ مےٚ معصوٗم، مےٚ چھُ یہِ نِکہٕ۔ یہِ نِکہٕ پیوٗنٛت چھُ۔ اَتھ منٛز کَتھ؟ زٕ گَرٕ، أسۍ چھِ ہَشنہِ ہیٚہَر باب بَسان، بیٚیہِ چھَس بہٕ بَسان۔ اَسہِ چھُ سورُے ختم، أسۍ چھِ الگ۔ مےٚ دوٚد، مگر مےٚ روٗد نہٕ کِہیٖنۍ نہٕ۔ نہ روٗد مےٚ بِستَر، مےٚ دوٚد سورُے، مےٚ اوس ہیٚرِ۔ وۄنۍ چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٔرۍزیو یہِ ویٖڈیو شِیر۔ مےٚ دوٚپمَس، مےٚ بَچٲوۍتو وۄنۍ طرفِ لِلّٰہ کینٛہہ، مےٚ بَچٲوۍتو وۄنۍ زَچہِ، اَسہِ یہِ لٲگِتھ چھُ تی چھِ أسۍ۔ اَسہِ روٗد نہٕ کِہیٖنۍ نہٕ، تُہۍ ؤنِو ییٚتہِ محلَس، اَسہِ ما روٗد ییٚتہِ کینٛہہ؟ وۄنۍ ٲسِم 15,000 رۄپیہِ بٔٹوَس منٛز، تِم تہِ رٲیِم۔ مےٚ اوس خانٛدارَن اوٚنمُت، أکیٛاہ چھُے وۄستہٕ أمۍ سُنٛد، تٔمۍ دِتِم راتھ 15,000 رۄپیہِ، تہٕ مےٚ چھُ خانٛدار کَران سَتھ وٲلۍ کٲم۔ تٔمۍ دِتِم 2 رٮ۪تَن ہِنٛدۍ، دوٚپُن، ہَتے بیٚنہِ، یَتھ چھےٚ عیٖد، یِمَن معصوٗم شُرٮ۪ن اَن پَلَو۔ وۄنۍ رووُم سُہ بٔٹوٕ، وۄنۍ دیٖتاوُم سُہ واپَس تہٕ سُہ بٔٹوٕ، سُہ تہِ رووُم ییٚتہِ، مےٚ آو چَکَر، مےٚ پیوٚو بٔٹوٕ۔ وۄنۍ دِنَم سُہ بہٕ، بیٚیہِ نیوٗہَم گیسہٕ مٔٹ تہِ نیٖہَم۔ LCD تہِ نیوٗکھ، سُہ اوٚنُکھ ہُتہِ وانٹہٕ پورِ پٮ۪ٹھ واپَس، پارکہِ پٮ۪ٹھ اوٚنُکھ سُہ واپَس۔ یہِ کٔمۍ اوس نیوٗمُت؟ توٚر نہٕ فِکرٕے کٔمۍ نیوٗ۔ أسۍ ٲسۍ نارٕ، أسۍ کیٛاہ بدبخت اِنسان۔ یِم ٲسۍ نارٕ۔ أسۍ حظ کٔر صفٲیی۔ بہٕ حظ گٔے، مےٚ چھِ موج سیٖریَس، بہٕ گٔیَس مٲلیُن۔ بس گوٚو 2 گٲنٛٹہٕ تہٕ اَسہِ کوٚر کٔمۍ تام ہمساین فون، دوٚپُن، نارے چھُ۔ أسۍ وٲتۍ یور، نہ اوس فایر سٔروِس، نہ اوس کانٛہہ ییٚتہِ۔ عوام اوس دُنیاہُک۔ مگر دَپان LCD تام اوسُکھ نیوٗمُت ہیٚرِ کَنہِ، سُہ اوسُکھ واتنومُت۔ کوٚت اوسُکھ واتنومُت؟ سُہ اوسُکھ وانٹہٕ پورِ پارکہِ نِش ووتمُت۔ أتی یِمَن ڈارا لٔڑکَن اوٚن حظ۔ ہتا یِم حظ چھِ نارٕ لَدٕ، ہتا کوٚت نیوٗکھ؟ ہتا نارٕ لَدٮ۪ن کوٚت نیوٗکھ؟ نارٕ لَدٮ۪ن تام چھِ ژوٗرِ نِوان۔ تُہۍ وٕچھِو، اَتھ منٛز تہِ چھِ ژوٗر گژھان۔ اَتھ چھِنہ وَنان موت زاگان جانَس، شیطان زاگان ایٖمانَس۔ وٕنکیٚنَس چھِ یِم پٔتھرِس پٮ۪ٹھ، وٕچھِو، یہِ چھِ حالت یِمَن۔ اَسہِ روٗد نہٕ کِہیٖنۍ۔ وۄنۍ آو، وۄنۍ یی ہا کانٛہہ دَپہِ ہا، یِمَن چھا کینٛہہ، یِمَن کیٛاہ روٗد؟ اِنسان بَچے یا۔ بہٕ چھَس وَنان، اِنسان بَچہٕ ہن۔ بہٕ چھَس وَنان، وۄنۍ دوٚد نا مےٚ مَکٕر، مگر تُہۍ بَچِو، لُکھ ہٕنٛدۍ بَچہٕ بٔچۍ تُہۍ۔ گورمٮ۪نٛٹ طرفہٕ آوٕ کانٛہہ یور؟ کٕہٕنۍ نہٕ حظ، مےٚ نہٕ حظ وٕچھُے نہٕ، بہٕ کیٛاہ کَرٕ، بہٕ چھَس وٕنکیٚن پَتھر پیٚمٕژ بۄنہٕ۔ کٲنٛسہِ اوٚنوا بِستَر وِستَر کَمَل؟ کِہیٖنۍ حظ، اَسہِ حظ اوس سورُے، ییٚتہِ چھُ سورُے گاڑٮ۪ن منٛز بٔرِتھ۔ یہِ چھُ راتھ سپدیومُت افطار ٹایمَس، اللہ تعالیٰ بچٲیِن ہر أکِس مُسلمانَس تہٕ کٲشرِس نارٕ کہِ مارٕ نِش۔ افطار ٹایمَس چھُ یہِ نارُک حٲدثہٕ سپدیومُت۔ مُدثر بھیا، مےٚ ٲس پَتہٕ سارنٕے واتان گۄڈٕ۔ مےٚ ٲس آش، مےٚ ووٚن یِمَن، اے، بِزی سۄ واتہِ مےٚ۔ تٔمۍ سٕے وَنہٕ بہٕ، بایا، مےٚ کیٛاہ گوٚو؟ سُہ چھُ ہر کُنہِ جایہِ، مےٚ دوٚپ، مےٚ بیٚنہِ نِش تہِ واتان کٲنٛسہِ، مےٚ کُس مُصیٖبت آو یَتھ ماہِ رمضانَس منٛز؟ بہٕ کیٛازِ پیٚیَس بَڑِ دۄہ بیٚچھنَس؟ بہٕ کیٛازِ پیٚیَس بٔڑِس دۄہَس پَتھر؟ بہٕ چھَس یِم چھِ بِچٲرۍ وٕنکیٚنَس، آسمان چھُ ہیٚرِ کَنٮ۪تھ، یِم چھِ ساڑِ مقبرَس پٮ۪ٹھ چھِ وٕنکیٚنَس یِم۔ راتھ چھُ أمِس بیٚنہِ بِچارِ لوٚگمُت نار، نارُک حٲدثہٕ چھُ سپدیومُت وانٹہٕ پوٗرَس منٛز۔ مگر وٕنیُک تام چھُ انفارچُنیٹ کَتھ، یِمَن بِچارٮ۪ن چھُنہٕ کٕہٕنۍ، غریٖبَس چھُنہٕ کٕہٕنۍ یِوان۔ اگر یِمن کانٛہہ کُنہِ تہِ رنگہِ مدد ہیٚکہِ کٔرِتھ، اللہ تعالیٰ کٔرِو تُہنٛدٮ۪ن خانن، وٕنکیٚنس چھِ ماہِ مُبارک، کُنہِ رنگہِ تہِ ہیٚکِو مدد کٔرِتھ، کانٛہہ تہِ آیٹم ہیٚکِو یِمن بِچارٮ۪ن، یِم چھِ پٔتھرِس پٮ۪ٹھ، اللہ تعالیٰ ہس پٮ۪ٹھ چھِ مقبرس پٮ۪ٹھ یِم وٕنکیٚن، وٕچھِو، یہِ چھُ وٕنکیٚنس ییٚتٮ۪تھ مقبر، یہِ چھُ وانٹہٕ پوٗرس منٛز راتھ افطار ٹایمس نار لوٚگمُت، یہِ گوٚو نہٕ تھوڑا ہاے لایٹ پہنتھ کینٛہہ، تہٕ یِم بِچٲرۍ چھِ وٕنکیٚنس سارے راہ۔